سٕنٛدِ منٛزٕ چانہِ طرفہٕ نِنۍ دیُن۔ خدایا، بوٚڑ جہان لوٚت سون عالم۔ آمین۔ أسۍ دَپو خۄدایا، کیٛاہ وَنو أسۍ؟ مےٚ تہِ مُشکِل آسانٕے۔ مےٚ تہِ مُشکِل۔ بہٕ گۄنہگار چھُس خۄدایا، مےٚ تہِ مُشکِل۔ بہٕ چھُس خدایا، امام حسین برکت خدایا، مےٚ تہِ مُشکِل۔ بہٕ چھُس بیٚیہِ، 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 بیٚیہِ۔ علی اکبر نے پاس، علی اکبر نے پاس خدایا، مےٚ تہِ مُشکِل۔ جناب فاطمہ زہرا۔ جناب زہرا چھِ آمٕژ مٲلۍ بازار امام حسین واتنہِ۔ خدایا، توٚتام واتنہِ جنتس منٛز میٲنِس امام حسین واتنہِ واتنہِ۔ مان ژٕ کٔرِن مےٚ پنٕنۍ لُکھ سٲری پھِر آگاہی۔ آسن مےٚ خدایا فضل چون، بہٕ ییٚمہِ دربار دِم کیٛاہ پٲدٕ۔ مگر یِم سٲری دۄکھ، یِم سٲری دۄکھ تہٕ دٲد کٔمۍ وُچھُن پتہٕ مُتعلِق جناب مےٚ خدا۔ ییٚمہِ ساتہٕ وُنکیٚس تہِ بہٕ اوسُس بازرَس منٛز آسہِ، ییٚلہِ بابا نہِ منٛز اوسُس، نٮ۪بر ٲسۍ یِوان پاور وغیرہ بنٛد یِوان کرنہٕ۔ مگر وُنکیٚس چھُ توتہِ پانَس منٛز چلان۔ أسۍ لاگان شیرِ خۄداے سٕنٛدِ کورِ تَلہِ۔ أسۍ لاگان شیرِ خۄداے سٕنٛدِ کورِ سوٗر۔ یورٕ زَنہٕ وٲلۍ پٔتۍ کِنۍ۔ خۄدایا، کیٛاہ منٛز دَپان مولہٕ۔ اللہ اکبر، میانہِ حسین زمین پٮ۪ٹھ۔ ہاے، ہاے، ہاے۔ مگر کیٛاہ حالہ کران؟ زبردست ودان عباس بایو، تۄہہِ لار ترٛوو۔ بایو، تۄہہِ لار ترٛوو۔ أسۍ چھِو پھیران۔ آفتابس نِش۔ میانہِ پانو، بہٕ اوسُس آفتابس نِش۔ جناب زینب ونان، بہٕ ٲسٕس نہ شیرِ خۄداے سٕنٛز کوٗر۔ مےٚ ٲس نہٕ تیٚلہِ فاطمہ زہرا۔ ودان میانہِ پانو، آز ابن سعدن۔ اللہ۔